दोस्तों सब्सक्राइब कीजिए हमारी चैनल रमीज सलफी को और इस बेल आइकन को दबाइए डेली इस्लामिक वीडियोस पाने के लिए। आमीन या रब्बल आलमीन। अस्सलामु अलैकुम व रहमतुल्लाहि व बरकातुहु। तमाम तारीफ हमद सना रब्बुल इज्जत सुन बेसिन दुरूद व सलाम दुरूद व रहमत दुरूद व बरकात नबी पाक सल्लल्लाहु अलैहि वसल्लम अल्लाह ताला सिंदे फजलो कर्म सुत फजलो इनायत सुत तुई तो ब यत मस्जिद पाकस अंदर सन शालबुगस अंदर सर्वे खत बड़ मस्जिद पाक ऐसी जामिया मस्जिद अल्लाह ताला सिंदे फजलो कर्म जुमह किस मौकस पे सारी जमा सपदेम अल्लाह ताला हस मंगू जिसान खुदाए सोन यति जमा सब्दुन ये बनाओ तो दुनिया संदर सान खतर हिदायत तो जरिए और आखरत संदर बनाओ तो ये सान खतर नजात जरिए तेजी ये चीज मकसद और हमेश गीज मद नजर कि अल्लाह ताला गुस दुनिया मन हिदायत करूं और आखरत अंदर गुस पगह नजात दिन अल्लाह ताला गस पगह सन गुनाह माफ करूं अल्लाह ताला गोस सारे पगह बख्शिश कर अल्लाह ताला गोस पगह सारी गुनाह माफ कर यह गसि हमेश मंग और यह गसि मकसद बनाव पन्नी जिंदगी बहरहाल सारे पता सारी जानान कि जुमा नमाज अदा करान यह अल्लाह ताला सिन तरफ कुरान पाकस अंदर वाज़ह कैडगार करी अल्लाह ताला कुरान पाकस अंदर हुकुम कोरमुत पन्नन मुमिनन मुसलमानन ईमान वाले या अय्युहल्लज़ीना आमनू إذا نودي للصلاة من يوم الجمعة فاسعوا إلى ذكر الله وذروا البيع إيمان والو يلي توي جمهج أذان ويسبو أذان يلي توي نن كننتان جمهج أذان أسواتا توي أيزو دور لايا الله تعالى سند سيادة سكون अल्लाह ताला सिंद जिक्र कुन दौर माने गो नर पे मस्जिद तान दवि दवि दौर तुल दौर माने कि तमाम पन्नी काम त्रयु अती पन्न काम निश गु फारे और कोशिश करू मस्जिद पाकस अंदर वातनस ये जुमा नमाज अदा इवान करन तोतान वापस करियो कोशिश ताकि तुम करियो अल्लाह ताला सुन याद अदा अल्लाह ताला सुन जिक्र अदा या अल्लाह ताला सुन याद क्या या अल्लाह ताला सुन जिक्र क्या अल्लाह ताला सुन याद जिक्र छु नमाज ये इस फर्ज नमाज जरकोस विनी अदा करो ये खुदाई सुन याद ये खुदाई सुन जिक्र अम खु तु ये नमाज अदा कर खु जल जल जालिकुम खैरुल लकुम इन कुंतुम तअलमून ये तुम खु बेहतर अगर तु पज पान वो अगर तुम पज पऊर अकल तुंद खु बेहतर ई रुचर अंदर कामयाबी अंदर कि तु जल जल खुदा सज याद अदा करने
یہ کیسے آو ون یہ تہد خطر بہتر یت اندر تہد خطر روزر یعنی سان خطر سارے ہند خطر کیسے یہ چیزن اندر انسان مجبور اللہ تعالی سن یاد ادا کرن خطر چن یوان خدائے سن ذکر کرن خطر چن یوان یہ نماز پڑھن خطر چن یوان امس انسانس آو ون امس مسلمانس آو ون یہ چیزن مز ان وقت سے مشغول چکا یہ چیز اکہ دہ فنق گھن یہ چیزن چھ بکان یہ چیز روزن نہ ہمیشہ باقی روزن واجن یہ عمل اس ونی کر یہ روزی مسلمانس قبر مز تہ سی عمل مسلمانس پگہ کل صراطس نش تہ سی یہ عمل اس ونکن کران یا ونی کرو نماز پڑھو خطبہ بوزان خطبہ خطر جمع گومت نماز خطر جمع گومت یا جمعہ کس موقع پہ جمع گومت خدا سندس حکمس پہ یہ چیز باقی روزن یہ بقا یہ لگ پگہ اس قبر مز تہ سی یہ لگ پگہ اس کل صراطس نش تہ سی یہ لگ اس پگہ میزانس نش یل پگہ عمل وزن گس تی یہ عمل گنزرا یہ گھس یاد تھو عمل یہ گنزرا کمس کتا نیک اعمال کمس کتا بد اعمال بلکہ تیت میزان تیت ترک تیت لگ وزن کم سن عمل کتا وزن کم سن عمل کم نیت سان آم ادا کر امن اندر اخلاص اوسمت کن کہین اگر عمل اندر اخلاص آس نیت درست کرت عمل یہ کر تک عمل آس وزن اس عمل دکھاو خطر یہ کر اس عمل ریاکاری سان یہ کر اس عمل لکن آونے خطر یہ کر تک عمل آس وزن یہ گھس ہمیشہ یاد تھو تک میزان تک ترکر تیت عمل وزن نکہ تیت عمل گنزرا یہ کت تھو ہمیشہ عمل لگ وزن ترکر لگ اور اس عمل ونکن کرو ات آس پگہ یہ آس میزانس نش تہ سی اور یمن باقین کامین اندر ونکن مشغول تم قسم خدا سن اکہ دہ فنق گھن واجن تم وسن قبر مز سی تم آن پگہ میزانس نش سی تم آن پگہ کل صراطس نش سی بلکہ سی آن تمے عمل یم اس خدا سند حکم متعلق انجام دمو نبی پاک صلی اللہ علیہ وسلم ہندس طریقس پر انجام دمو تمے عمل آن پگہ آخر سندر سی اور کوشش گھس کر مومن تتن تس چوبان یا سجان یہ روز پہ اذان بوزت بدل کان مز آو سہ ہن مومن ست مکمل سہ ہن مسلمان ست اس اذان بوزت تت باقین کان ست آور آس یہ تمس مسلمان سی خطر شرم شیم تمس مسلمان سی خطر اس اذان بوزت باقین کان ست آور آس اور یل نماز پڑھنے آسو یوان چاہے ہم پانچ ٹائم نماز یا جمعہ دہ زیادہ لوک آسان جمعہ دہ اکسی جائے پیوان پڑھ نماز پتہ یل لوک آسان یوان جمعہ چی نماز ادا کرنے خطر پتہ گھس بہن برہمین صفن مہربانی بہ کر گوڑے عرض یل اور یمو برہمین صفن گوڈنیک صف کرو برابر پتہ کرو دویم صف برابر پت کرو تریم صف برابر پت کرو اکھے کن ام پت یم باقی صف آسن تم کرو برابر مگر گوڑے کرو صف برابر پت گھس نہ پیون مسجد ہندس اس انتظامیہ اس تمن گھس نہ پیون پر بار بار ون کی بس امام صوبن اس وائز اس ام ون اکلک پت گھس پنی فکر بہن صفن اندر کیازی نبی محترم صلی اللہ علیہ وسلم فرمو یس انسان پت بیوٹ صف کرن برابر کی برہ کن اس جائے کھلی پتہ آو اور بیا یہ تو ان سندو پھیکو پیٹ
فرموک قیام تر دو بنی یہ کتل پل یمس پیت پگا لوک قیام تر دو ترن یاسمس عذاب پکن یمس پیت لوک مگر یہ کئی موکور یت کون حسمس مبتلا یہ کور تمو یہ مسجد پاکس اندر آئی پت بیت پت پت اس لیے گھت بیاہ تو گناہن مز مبتلا کر پن پان بھرو پنہ اصل گھوم اللہ تعالیٰ دس عقل کت کن پکن کت کن بہن کت کن وتھن کت کن کھون کت کن چون کت کن کرو کلام کت کن بہو مجلس مز کت کن اچو مسجد پاکس مز یہ گھ امو گھ طریق سلیق آ مسلمان اس لیے گزارش کھ گھس نئی تلیل ورت کھ گھس کمزوری ورت یت معاملس اندر مسجد پاکس مز آئی گڑ آسو گک صف پور کر پتہ گئی باقی صفن اگر پتہ لگہ مسلمانس گس صفس بہنس کوتہ سوال قسم خدا سن نبی محترم صلی اللہ علیہ وسلم فرمو یم تراون چیر اسی نت اسی بہو برہمس صفس مگر اس پی اس زانے اس پوری زان اس بوز کہ برہمس صفن اچھ چیز نوان سر سے کی چیز سمجھان معمولی مگر تمن تیچا قدر و قیمت اجر آسا اللہ تعالیٰ نزدیک اس ہکو نا تصور کر مگر اس تہ معمولی سمجھان اور یہ گھس وہ آئے پت کن گھس نیون کیز قرآن پاک چھو یہ سو آئے پانس پہ ٹھٹ کرنا یو اللہ تعالیٰ بچو قرآن پاک چھو سورہ نساء آیت نمبر 136 پان پڑھ وَإِذَا قَامُوا إِلَى الصَّلَاةِ قَامُوا كُسَالَى بربو زب جان تھو یہ ایسا منافق اس نماز پڑھنی گوڑنی اس تمہیں گھوپ گسا نماز پڑھ یہ منافق نہیں بارس مزہ پانے کر جو احساب اس تمہیں خدا بچے پھر گروپس من دیوان اس پہ میں یہ آئے پھٹ گسا لاگو گسا وَإِذَا قَامُوا إِلَى الصَّلَاةِ قَامُوا كُسَالَى یہ تم نماز پڑھنے خاطر اس کھڑا گسان گوڑنی تم اس بےغرضی سان کھڑا گسان کوئی سان کھڑا گسان تمہن اس کو تہ غرض آ نماز پڑھ دپان یل بہ کھڑا اس گسان تیل سستی سان کھڑا گسان اذان اس یتھی اذان اس گسان تمہن اس ڈیکس جینی کھسان منافق تمہیں اس پسند گسان یہ اذان یہ نماز مگر پڑھنے اس کیز تم نیرن نہیں تت منافق تو نماز پڑھان برابر پانچ ٹائم نماز کیز اس گھ نئی نیر اس گھ ون منافق اور یل وہ پڑھان تیل قہلی سان سستی سان کھڑا گسان ویراؤون وَيُرَاؤُونَ النَّاسَ یل وہ کھڑا اس گسان تم اس لکن ہاؤن خطر کھڑا اس تھی تہ سس تہ نماز پڑھن ول اس تھی مسلمانو تہ سَيُرَاؤُونَ النَّاسَ دکھاو خطر اس کھڑا گسان بیاکھ بد صفتی کیا اس وَلَا يَذْكُرُونَ اللَّهَ إِلَّا قَلِيلًا تم اس خدایس یاد کران مگر واریہ کم اللہ باقین ہن ذکر اس تم خوب کران مگر اللہ تعالیٰ سن ذکر اس واریہ کم کران یہ بس منافق سن نشینی ان اس تی تی گس اور بیا کے بے کیا اس بیا نشینی امس یعنی یہ مسجد پاکس مز اس اچان یہ اس بیوان پت کی کیزے یل امام صاحب سلام اس پھران یہ سارے برو ثلان سارے پوتس اچان مسجد پاکس مز یل نیران اس تیل اس نیران سارے برو کیز امس اس پسند گسان خدا سن ذکر کریں اس تمہ آداب اس تمہ یہ کران مز جمعہ دہ اس تمہ باقین ٹائمن یہ کران اس پہ تھو خیال اس پہ تھو دھیان مولی صاحب تہ تھوک ونان ونان یعنی اس مقرر امام سیٹ صاحب یت سہ تھوک بچور ونان ونان ونک اس ون دوبک نا وہ ون تو تر لکن امچ فضیلت مولی صاحب بچور تھوک سہ کرے تھوڑا ریسٹ وہ ون تو تر
خبر تُہُنٛد ما بوزن وول. بہرحال خیال تھٲیزیو کہ خدا بچٲیِن أسۍ گٔژھۍ نہٕ مُنافقن ہِنٛدِس لِسٹس منٛز یِنۍ. بہرحال مےٚ یِم قۄرانٕچ پایت آیت یۄس مےٚ تِلاوت کٔر, یۄس مےٚ حدیث پاک بیان کوٚر, کینٛژھن آسہِ سمجھ آمُت ییٚتہِ أمۍ سُنٛد مُدا مقصد کیاہ چھُ وَننُک. ییٚتہِ آسہِ واریاہن سمجھ آمُت, کینٛژھن آسہِ, تِکیازِ کینٛہہ چھِنہٕ عربی زانان. بہٕ کرٕ تٔتھۍ پٮ۪ٹھ کتھ انشاء اللہ. بہٕ دِمہٕ اِشارٕ, بہٕ کرٕ حدیث پاک بیان تہٕ تُہۍ تھٲیزیو دھیان مہربٲنی. سُہ آسہِ یتھ پٮ۪ٹھ موضوع کہِ نبی رحمت صلی اللہ علیہ وسلمن کۭژاہ درد تہٕ کُڑن ٲس انسانیتٕچ, کۭژاہ فِکر ٲس انسانیتٕچ, کوتاہ غم, کۭژاہ بے چینی ٲس انسانیتٕچ پنٕنٮ۪ن اُمتٮ۪ن ہِنٛز, ہر أکِس انسان سٕنٛز, چاہے سُہ یہوٗدۍ اوس, نصرٲنۍ اوس, کُس اوس, کیاہ اوس, ہر أکِس انسان سٕنٛز کۭژاہ فِکر ٲس. اور تتھ برعکس کیاہ چھُ یورٕ انسان کران, نبی پاک صلی اللہ علیہ وسلم اُمتی کیاہ چھُ کران تتھ برعکس, أزیُک انسان کیاہ چھُ کران تتھ برعکس. نبی پاک صلی اللہ علیہ وسلم یُس یہِ کُڑن درد فِکر, اسہِ کیاہ پزِ ہے یورٕ کرُن, اسہِ کیاہ اوس یورٕ کرُن اتھ برعکس, یی کرٕ بہٕ تۄہہِ برونٛہہ کَنہِ بیان. تُہۍ بوٗزِو وارٕ پٲٹھۍ, پانے کٔرزیو احساس کیاہ چھُ سانہِ خٲطرٕ کوٚرمُت نبی محترم صلی اللہ علیہ وسلم. حدیث پاک کوٚرو بیان. عن جابر رضی اللہ عنہ قال, حضرت جابر رضی اللہ عنہ روایت کران, قال رسول اللہ صلی اللہ علیہ وسلم, کہ فرمو نبی رحمت صلی اللہ علیہ وسلم, مثلی و مثلکم, میٲنۍ تہٕ تُہنٛز مثال, وارٕ بوٗزِو, میٲنۍ تہٕ تُہنٛز مثال, کٔمۍ سٕنٛز مِثال, نبی رحمت صلی اللہ علیہ وسلم بیٚیہِ سٲنۍ قیامتس تانۍ یِنہٕ والٮ۪ن انسانن ہِنٛز, یِم تمہِ ساتہٕ موٗجوٗد ٲسۍ, یِمن سارنٕے انسانن ہِنٛز مِثال بیٚیہِ نبی رحمت صلی اللہ علیہ وسلم. فرمو, کمثل رجل اوقد نارا, تٔمِس انسان سٕنٛدۍ پٲٹھۍ ییٚلہِ أکۍ انسانن نار زول, چاہے جنگلس منٛز, گامس منٛز, شہرس منٛز, کُنہِ جایہِ زول نار, نار زولُن پنٕنہِ مقصد خٲطرٕ, ژِنہِ چھَس کرنہِ, ژھۄٹھ چھُس بناوُن, سوٗر چھُس بناوُن, ییٚمہِ غرضہٕ خٲطرٕ نار زولُن. مگر تۄہہِ چھِ پتہ ییٚلہِ کُنہِ جایہِ گاش چھُ زٲیِل گژھان, یِم پوپٕرۍ چھِ پروان یِہِنٛدۍ پٲٹھۍ یِوان اتھ گاشس کیاہ کران, کتھ کران, اتھ نارس, اتھ گاشس, یہِ چھُ پوپرٮ۪ن عادت, یِم پوپٕرۍ چھِ خۄش گژھان, یِمن چھُ مزٕ یِوان اتھ کتھ کرنس, اتھ گاشس, دَپان ییٚلہِ انسانن نار زول أکۍ شخصن, مثال دِوان نبی رحمت صلی اللہ علیہ وسلم, ییٚلہِ نار کوٚر تیار, یِمن پوپرٮ۪ن باسیو کٔنۍ تانۍ زول گاش, یِم آے, یِمو لوگ اتھ کیاہ کرُن, گتھ کرٕنۍ أنٛدۍ أنٛدۍ. مگر ییٚلہِ یِم گتھ چھِ کران, کینٛہہ پوپٕرۍ چھِ گیوٗر یِوان تہٕ یِم چھِ پیوان کتھ اندر اتھ نارس اندر, اتہِ کیاہ گژھِ یِمن, یِمن دزن, دپان یہِ شخص کیاہ کران, فجال الجنادب والفراش يكأن فيها, یہِ شخص چھُ دۄیو دۄیو اتھو یِمن پوپرٮ۪ن کیاہ پتھ رٹان, بچاونٕچ کوٗشش کران, متہٕ ؤسۍتو اتھ نارس, مےٚ زاجیو یہِ پنٕنہِ مقصد خٲطرٕ, تُہۍ متہٕ دیٖتو اتھ, تُہۍ متہٕ, یہِ چھُو نۄقصان دِتھ, یہِ زالِو یہِ نار. نبی محترم صلی اللہ علیہ وسلم فرمو, وانا آخذٌ بحججکم عن النار, آے خۄداے, کتھ سمجھزیو, کتھ سمجھزیو, پتہٕ ونہٕ بہٕ لاسٹس اسہِ کیاہ چھُ کرُن, أسۍ کوٚت چھِ گژھان تہٕ اسہِ کیاہ چھُ کرُن. وانا آخذٌ بحججکم عن النار, نبی محترم صلی اللہ علیہ وسلم فرمو, میٲنۍ مثال چھِ یِہے کہِ بہٕ چھُسو تۄہہِ نارِ جہنم نِش بچاونٕچ کوٗشِش. یِتھ کٔنۍ یہِ شخص یِم یہِ نار زول, یِمن پوپرٮ۪ن اَنہِ نارٕ نِش بچاونٕچ کوٗشِش کران, بہٕ تہِ چھُسو تۄہہِ نارِ جہنم نِش بچاونٕچ کوٗشِش. بہٕ چھُس پنٕنۍ اَتھٕ, پنٕنۍ کھۄر, پنُن سینہ مُبارک, پنُن پرٛٮ۪تھ کانٛہہ عضوٗ تۄہہِ دولہٕ دِوان اتھ نارس منٛز, مت گٔژھتو اور, مت گٔژھتو اَتہِ دٔزِو. مگر وَأَنتُم تُفَلِّتُونَ مِن يَدِهِ, مگر کینٛہہ چھُم نہٕ یِم زالیو مٔنٛزۍ ژَلان, کینٛہہ چھُم اَتھو منٛز ژَلان, یِم چھُم گژھان کَتھ اَنٛدر, اَتھ نارَس, یِم چھِ دَزان.
یہ چھ مثال نبی اکرم صلی اللہ علیہ وسلم فرماون کہ بہ چھس تمہ نار نش بچاؤن کوشش کران مگر کیہ چھ نہ مو اتھو من ژلان کوڑم تو درد کتا اخ حدیث پاک کو بیان عن ہند بن ابی حال رضی اللہ عنہ كان رسول الله صلى الله عليه وسلم متواصل الاحزان دائم الفقرة ليست له راجة طويل السقط لا يتكلم في غير حاجة الله حضرت هند بن ابي حالا رضي الله عنه روایت کران کہ نبی رحمت صلى الله عليه وسلم اس متواصل الاحزان تم ایس ہمیش غمگین آسان نبی پاک صلی اللہ علیہ وسلم کیا ایس ہمیش غمگین آسان کن خطر سان خطر قیامت سانین وال انسان ہند خطر ہر ایک اس انسان ہر ایک اس امت اس خطر غمگین آسان دویم دائم الفقرت ہمیش ایس فکر مند آسان آگو غمگین خدا یہ قوم کور کن گسان یہ لوگ کور کن گسان ان خطر اس غمگین فکر اس یہ فکر مند اس یہ خطر یہ قوم کت کن لبی خدا یہ قوم کت کن لبی صحیح وقت دائم الفکر ات لیست لہو راجتن حضرت ہند بن ابی حالہ رضی اللہ عنہ کران بیان دبان کہ ہمیشہ اس بے چین آسان نبی اکرم صلی اللہ علیہ وسلم زن چھ قرار آسا دل مبارکس راتس کروٹ بدلان بار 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 حضرت عائشہ روایت کران فرماون کہ بس عرض کران تاک نبی کیا نندر چھنا یوان تاہی کس نے نندر تو کیا صرف کروٹ بدلان فرمانوس عائشہ امت تو چھم غم امت خاطر چھس ترپان امت کور کن لوگ کور کن چلان یم کت یمن کتوس گسن تو یم کت چلان ہمیشہ اس فکر مند لیست لہ راجتن ہمیشہ اس بے چین آسان طویل سخت زیادہ ہمیشہ او اکثر اوقات اکثر وقت اندر اس خاموش خاموش آسان تھپ کے سن پہ خدا بچے ان بکواس کی ہمیشہ تھپ کے آسان لا يتكلم في غير حاجة دبان زیادہ اس نے کلام کران کی بلا ضرورت اس نے کت کران کی کیسے یہ چھ تہ پانس تہ تجرب یل انسانس غم چھ آسان فکر چھ آسان بے چینی چھ آسان تمہ سات چھ انسان زیادہ کت کران یل وہ کانہ کت کرس دپان چھ ہے یار مے پنی ٹینشن مے پنی فکر گوم سوار چلو تم زیادہ بکواس مت کر تہ بکواس نبی محترم صلی اللہ علیہ وسلم اس ہمیش فکر مند آسان تڑپان آسان ہر ایک انسان سن خطر توے اس پت زیادہ بلا ضرورت کلام کرن یہ تو یوت کی حدیث پاک کرو بیان تو سمجھ جو بکر حدیث پاک بیان تو سمجھ جو کا حدیث پاک کرو بیان راوی چ ان جابر رضی اللہ عنہ قال قالوا يا رسول الله صلى الله عليه وسلم حضرت جابر رضی اللہ عنہ روایت کران نماز کو رائے دعا رستا ہے نبی صلی اللہ علیہ وسلم اس اس لگوئی بلائی اس لگوئی قربان اس لگوئی رت چھے قالوا يا رسول الله صلى الله عليه وسلم اس حج دم قبیل سقیف ارقتنا نبال السقیفہ تاچ نبی صلی اللہ علیہ وسلم یس حض یہ قبیل سکیف اہند تیرو ہلاک رکتنا نبال سکیف قبیل سکیف کے تیرو ہلاک کر کت موقع پہ اخ موقع گو یل طائفس اندر گو دعوت دی نبی رحمت کیا کورک تائف کیا کور طائف کم لوکو کن لائے حاص نالانی مبارک گو تر خون سوباش تم لڑکہ آوار لڑکہ ترے ہس پت پت یل تم آوار لڑکہ اس کنی لایا نبی محترم صلی اللہ علیہ وسلم اتی اس پیوان پتھر زمین اس پہ اتی اس داخت پیوان دوید کیا اس پت کی تو اس نے حکان کی پائے مبارکن اس خون وسط
أتی أسس يم أوباش لڑکہ تُلان تھوٚد تہٕ پتہٕ أسس بیٚیہِ کَنہِ لایان. اَکھ گوٚو سُہ موقعہٕ. بیٛاکھ موقعہٕ گوٚو ییٚلہِ فتح مکہ گوٚو. اَمہِ پتہٕ ییٚلہِ ساروی لوگ ایمان اَنُن، اَتھ اسلام کِس جنڈس تل سرب سجوٗد گژھٕنۍ، یہِ اسلام قبوٗل کرُن، پیغمبرس پٮ۪ٹھ ایمان اَنُن، دَپان قبیل سقیٖد یُس یہِ طایف اوس یہِ اوس ہمیشہٕ کمیٖن، یِم ٲسۍ ہمیشہٕ رٔزیٖل، دَپان یِمن گوٚو نہٕ یہِ چیٖز برداشت کیٚنٛہہ. یِمن دوٚپ نبی پاک صلی اللہ علیہ وسلم کوٚر مکہ فتح، وۄنۍ چھِ سٲنۍ وٲلۍ، دَپان یِمو کوٚر مشورٕ، نہ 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 أسۍ اَنو نہٕ ایمان کیٚنٛہہ، أسۍ بَنو نہٕ مُسلمان کیٚنٛہہ، البتہ أسۍ کرو جنٛگ کٔمِس سۭتۍ؟ نبی پاک صلی اللہ علیہ وسلم، وٕنکٮ۪ن چھِ سٲری یِم مکس منٛز جمع، أسۍ کرو یِمن پٮ۪ٹھ ہُما شُما حملہٕ، یِم ترٛاووکھ نہٕ أسۍ. ییٚلہِ یِمو یہِ پٕلان کوٚر، مشورٕ کوٚر، خبر وٲژ نبی رحمت صلی اللہ علیہ وسلمن، ییٚلہِ خبر وٲژ یورٕ گٔے تیار نبی پاک، یِمو کٔرۍ پنٕنۍ صحابہ تیار، یِم تہِ گٔے جنگہٕ خٲطرٕ تیار، یِم درٛایہِ یورٕ، ہُم درٛایہِ ہورٕ. مکس تہٕ طایفس ان منٛز باغ چھِ جاے اکھ یتھ ناو چھُ ہنین، ہنینس منٛز گوٚو جنگ. ییٚلہِ جنگ گوٚو یِمو کھیوٚو شِکستہٕ، طایفکیو کھیوٚو شِکستہٕ، مگر تمہِ پتہٕ تہِ روٗد نہٕ پتھ کینٛہہ. امہِ پتہٕ کوٚر یِمو بیٚیہِ مشور، دوٚپُکھ نہ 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 اگر أسۍ مرو مِٹو أسۍ کرو بیٚیہِ جنگ. بیٛاکھ جاے چھِ الطاس ناو، یِم روٗدۍ تٔتی، تتھ اندر اوس قِلہٕ اکھ بوٚڑ بارٕ قِلہٕ، یِمو کوٚر سٲلِم سامان أتھۍ منٛز جمع، تیٖر، تلوار، کھٮ۪ن چٮ۪نُک سامان، پنٕنہِ زَنہِ، بچہِ، بٕڑٕ، سٲری بٔرِکھ اتھ قِلس منٛز، اور اتھ قِلس دِتُکھ أنٛدۍ أنٛدۍ جنٛگُل، شِشترو جنٛگُل، یہِ توٚوُکھ نارٕ سۭتۍ تاکہِ یِم ہٮ۪کن نہٕ اندر أژِتھ کِہیٖنۍ. یِم تیٖر ییٚلہِ مُسلمان آیہِ جنٛگہٕ خٲطرٕ، یِمو قبیٖلٕے سقیٖد کیو برسٲے تیٖر، تیٖتیاہ برسٲوِکھ تیٖر، تیٖتیاہ برسٲوِکھ تیٖر کہِ مُسلمان چھِنہٕ ہٮ۪کان برونٛٹھ پٔکِتھ کِہیٖنۍ. یِتھ کٔنۍ روٗد چھُ وَسان یِتھٕے کٔنۍ چھِ یِم تیٖر برساوان مُسلسل وُہن دۄہن، وُہن دۄہن چھِ یِم مُسلمانن پٮ۪ٹھ تیٖر برساوان. نبی اکرم صلی اللہ علیہ وسلم چھِ سۭتۍ، ییٚلہِ یِم مُسلسل چھِ، مُسلمان چھِنہٕ ہٮ۪کان برونٛٹھ پٔکِتھ کِہیٖنۍ، یِمن واریاہ زخمی گٔے، سختی آیہِ، تکالیف پٲے. أتی فرمو صحابہ کبارو کوٚر عرض، کیٛازِ نبی صلی اللہ علیہ وسلم احرقتنا نبال سقیف، سقیف کیو یِمو تیٖرو کٔرۍ أسۍ ہلاک. کیٛازِ نبی صلی اللہ علیہ وسلم وۄنۍ کیاہ غرض چھُ تُہُنٛد؟ فد اللہ علیہم، تلہٕ حظ پنٕنۍ دستہِ مُبارک تُہۍ تو تھوٚد یِہنٛدِ خٲطرٕ کٔرۍ تو بد دُعا. تتھ سمجھیٖزیو کۭژاہ فِکر ٲس پیغمبرس، کۭژاہ کُڑن تہٕ درد اوس ہر أکِس انسان سٕنٛدِ خٲطرٕ. کیاہ گوٚژھ اتھ موقعس پٮ۪ٹھ کرُن پیغمبر؟ بد دُعا گوٚژھ نہ حظ کرُن؟ یِہنٛدِ خٲطرٕ گوٚژھ نہ؟ اکھ گوٚو طایفُک معاملہٕ، تمہِ دۄہ کیاہ چھُ کوٚرمُت طایفکیو، وۄنۍ گوٚو یہِ معاملہٕ، اَمہِ ساتہٕ کۭژاہ سختی أنِتھ یِمن مُسلمانن. پیغمبر گوٚژھ دعا کرُن یِہنٛدِ خٲطرٕ، خۄدایا یِم کرُکھ نیست نابوٗد، مگر دعا کیاہ کران؟ واہ واہ، ییٚلہِ انسان پران چھُ قسم خۄداے سُنٛد، انسان چھُ دپان بہٕ ژٹہٕ ہا پنُن جگر، بہٕ دِمہٕ ہا بَڑِ کرٛیکہٕ، کۭژاہ فِکر تہٕ تڑپ چھِ ٲسمٕژ انسانیتٕچ، دپان کیاہ کوٚر اَمہِ ساتہٕ پھکاو. ییٚلہِ پنٕنۍ دستہِ مُبارک تھوٚد تُلِتھ أتی فرمووُکھ، دَپان صحابہ چھِ اکھ أکِس کُن وٕچھان، کیٛازِ پیغمبرن تُلہِ پنٕنۍ دستہِ مُبارک تھوٚد، وۄنۍ کَرِ قبیٖل سقیٖف خٲطرٕ بد دُعا، یِم گژھن ہلاک. مگر دُعا کیٛاہ کران دُعا؟ اللهم اهد سقیفا، اللہ اکبر، دعا کران اللهم اهد سقیفا، اے خدایا قبیٖل سقیٖفس کر ہدایت. أسۍ کیٛاہ کران؟ اسہِ کوٚر حظ زانٛہہ پنٕنہِ مٲلۍ، پنٕنِس مٲلۍ سٕنٛدِ خٲطرٕ دُعا، پنٕنہِ ماجہِ ہِنٛدِ خٲطرٕ دُعا، خۄدایا میانہِ ماجہِ کر ہدایت، میٲنِس مٲلِس کر ہدایت، میانٮ۪ن بایَن کر ہدایت، میانہِ خانٛدارٮ۪ن کر ہدایت، میانٮ۪ن شُرٮ۪ن کر ہدایت، ہمسایَس کر ہدایت، گامکِس کر ہدایت، پوٗرٕ انسٲنیتس کر ہدایت. خۄدایَس زانٛہہ دُعا ییٖتیٛاہ تکالیٖف واتنٲیِتھ، ییٖژاہ سختی واتنٲیِتھ، دعا کران نبی رحمت صلی اللہ، اللهم اهد سقیفا، خدایا قبیٖل سقیٖفس کر ہدایت. امہِ پتہٕ گٔے کینٛہہ دۄہ، یِم آیہِ جوک در جوک، اور یِمو کوٚر اسلام قبوٗل.
یُتُے یوت نہٕ کِہینۍ. دَپان آیتہِ مُبارکہ کٔر تِلاوت نبی اکرم صلی اللہ علیہ وسلم. وارٕ بوٗزِو کَتھ سَمجھیٖزیو کَتھ سَمجھیٖزیو. أسۍ کوٚت گژھان اَسہِ کوٚت گژھُن, اَسہِ کٔمِس پَتہٕ پَتہٕ پَکُن تہٕ اَسہِ کیاہ کَرُن, أسۍ کٔمۍ سٕنٛدۍ اُمتی. عن عبد الله بن عمر بن العاص رضي الله عنهما ان النبي صلى الله عليه وسلم تلا قول الله تعالى في ابراهيم عليه السلام واربوز طبعا نبی اکرم صلی اللہ علیہ وسلم کوٚر اکہِ دۄہ قرآنہِ پاکٕچ آیت تِلاوت یتھ منٛز ابراہیم علیہ السلامن دعا چھُ کوٚرمُت رۄبَس. کیاہ دعا چھُ کوٚرمُت ابراہیم علیہ السلام؟ رب انہن اضللن کثیرا من الناس, اے خدایا یِمو بُتو چھِ واریاہ گُمراہ کٔرمٕتۍ, واریاہ لُکھ چھِ یِمو بُتو گُمراہ کٔرمٕتۍ. کیازِ ابراہیم علیہ السلام سٕنٛدِس وقتس انٛدر ٲسۍ تِم لوٗکھ کمن منٛگان, بُتن منٛگان, پوٗجا کران. یُس تۄہہِ واقعہ آسیو یاد یتھ پٮ۪ٹھ ابراہیم علیہ السلام بُت خانس منٛز ژاو تہٕ پتہٕ کیاہ پھٹرٲے تِمو پتٕلۍ تِم بُتھ. تٔمۍ سُنٛد مول آزر اوس بناوان, آزر اوس کٕنان, آزر اوس بُتن ہٕنٛز پوٗجا دۄنوے کامہِ کران, بناوان تہِ کٕنان تہِ پوٗجا تہِ کران. یُس ابراہیم علیہ السلام بول أتی کوٚرُن دعا رۄبَس, ربی انہن اضللن کثیرا من الناس, اے میانہِ خۄدایہِ یِمو بُتو چھِ واریاہ گُمراہ کٔرمٕتۍ, مےٚ چھُ خوف, مےٚ چھُ ڈر یِم گٔژھ نہٕ میٲنِس ذُریتَس تہِ گُمراہ کَرٕنۍ, یِم گٔژھ نہٕ میانٮ۪ن اولادن تہِ گُمراہ کَرٕنۍ. وۄنۍ کیاہ غرض ابراہیم علیہ السلام؟ فَمَن تَبِعَنِي فَإِنَّهُ مِنِّي, اصل چھِ أمِس کیاہ تھانۍ غرض, اصل چھِ أمِس کیاہ تھانۍ مقصد؟ اللہ تعالیٰ ہس مانُن. اے خۄداے فَمَن تَبِعَنِي فَإِنَّهُ مِنِّي, یِم میٲنۍ چھِ میانہِ خۄداے, مےٚ چھِ پتہ تِمن کَرکھ ژٕ معاف, تِمن بخچکھ ژٕ, تِمن کَرکھ ژٕ معاف یِم مےٚ پتہٕ پتہٕ پَکن. اگر خۄداے وَمَن عَصَانِي, یِم گۄناہ کَرَن یِم نہٕ مےٚ پتہٕ پتہٕ پَکَن کینٛہہ, یِم میٲنۍ نافرمٲنی کَرَن, فَإِنَّكَ غَفُورٌ رَحِيمٌ, اے خۄدایا ژٕ چھُکھ بے شک مغفرت کَرَن وول, ژٕ چھُکھ بے شک رحم کَرَن وول. اَمیُک معنی کیٛاہ گوٚو؟ یِم مےٚ پتہٕ پتہٕ پَکَن تِمن کَرَکھ ژٕ معاف, مگر یِم میٲنۍ نافرمٲنی کَرکھ تِمن دِکھ ژٕ سزا. ژٕ چھُکھ مٲلِک, ژٕ خٲلِق, مگر خۄدایہِ ژٕ ہیٚکَکھ یِمن معاف تہِ کٔرِتھ, ژٕ ہیٚکَکھ یِمن رحم تہِ کٔرِتھ. معنی گوٚو یِم نافرمٲنی کَرن تِمن تہِ کر تہٕ معاف. بیاکھ دعا, بیاکھ آیت کٔر تِلاوت نبی رحمت صلی اللہ علیہ وسلم. دِمہوم عیسیٰ علیہ السلامن دعا کوٚرُم, وارٕ بوٗزِو عیسیٰ علیہ السلامن دعا کوٚرُم, سورہ مائدہ ہٕچ آیت چھِ, اے خۄدایہِ چٲنۍ چھِ بندٕ, ژےٚ چھی پانس تانۍ, ژٕ ہیٚکَکھ یِمن سزا دِتھ, ژٕ ہیٚکَکھ یِمن عذاب کٔرِتھ. چٲنۍ بندٕ چھِ نا عیسیٰ علیہ السلام دعا کران, وَإِن تَغْفِرْ لَهُمْ, وَ اگر ژٕ معاف کَرَکھ. ہاے کَمہِ آیہِ چھُ دعا کران پیغمبر؟ کۭژاہ چھُ پیغمبرن پَنٕنہِ اُمتٕچ فِکر آسان, کۭژاہ ٲس اِنسانیتٕچ درد تہٕ کوٚرن ہر أکِس پیغمبرس. وَإِن تَغْفِرْ لَهُمْ, اگر ژٕ وۄنۍ معاف کَرکھ اے خۄداے, فَإِنَّكَ أَنْتَ الْعَزِيزُ الْحَكِيمُ, چھُنہ زبردست خۄداے, چھُنہ حکمت وول خۄداے, تَلہٕ کر تہٕ یِمن پَنٕنٮ۪ن بندن معاف یِم چٲنۍ نافرمٲنی یِم گۄناہن منٛز مُبتلا گٔے. آز کٔرِن خۄداے سٲنۍ گۄناہ تہِ. اَمہِ پَتہٕ چھِ حدیث پاک دَپان, ییٚلہِ یِم زٕ آیتہِ مُبارکہ تِلاوت کَرِ نبی رحمت صلی اللہ علیہ وسلم, فَرَفَعَ یَدَیْهِ, أتی تُلِکھ پَنٕنۍ دستہِ مُبارک تھوٚد,
ویر احمد صلی اللہ تلی پانی دست مبارک تھوت اللہم امتی امتی میں خدای مین امت ابراہیم علیہ السلام کور پنی امت خاطر دعا عیسیٰ علیہ السلام کور پنی امت خاطر دعا میچنا امت خدا مے تش پنی امت تہندس بارس سوچا دپان یلی کورخ عرض اللہم امتی امتی وبکا اتی لگ زارو قطار ودنی اتی تیوت اوش تراوان چشمانی مبارکو مز ریشے مبارک گو تر دبان زمین گئی سیرت ندار لیکن زمین گئی تر ودان ودان دبان یہ چیز گون خدا اس برداشت کی پیغمبر چھ ودان فقال اللہ عز و جل یا جبریل اللہ تعالیٰ فرمائے جبریل علیہ السلام اذهب الى محمد جل جل گس دور تو نبی رحمت صلی اللہ علیہ وسلم و ربک عالم مگر یہ تھزیا چون رب چھ زانا خدایش پتہ پیغمبر کیا چھ ودان پیغمبر کیا چھ اوشاران مگر ام سی دی اکرام خاطر اعزاز خاطر گس امس پیغمبرس نش دل تسلی خاطر گس فسألہ ما یبکیک امس پرس مینس ٹرچس دپس ودان کیا شکر اوش کیا شکارا کیا شکر یود ودان دپن یلی آو جبریل علیہ فاتاہ جبریل علیہ السلام یلی جبریل علیہ السلام آئی فسألہ اکی کرحت عرض تاچ نبی صلی اللہ علیہ وسلم کیا دلیل کیا چھو ودان خدائن سوزنس ٹھی نش برداشت گوئی ندائش چون ود ٹھی نش سوزنس فاخبرہ رسول اللہ صلی اللہ علیہ وسلم بما قال دبان خبر دس علی اکرم صلی اللہ علیہ وسلم جبرائیل علیہ السلام اے جبرائیل ودان چھس میانس امتس کیا بنی قیامت دو مین امت کیا کر قیامت دو توے چھس ودان زارو قطار یم کیا کر دبان وہو عالم جبریل علیہ السلام گئی اور واپس یم چھ بوزنا خدا اس مگر خدا صوب چھ زانا تمہیں چھ پتہ ام پت فقال اللہ یا جبریل بے کور نس آڑ اے جبرائیل اذهب الى محمد واپس گس نبی رحمت یہ نہ خوش کرم امس دی خوش خبری کیازی اگر یہ ات مز رودی نہ گس نہ برداشت کی یہ کرن خوش فقل بس کروس عرض دبوس انا سنرزیک فی امتک بس کر چرس بکر چو خوش پنس امت کس بارس مقام محمودا ژے کرے بہ سہ مقام عطا پگہ قیامت دو یتھ پہ تھوس گس پنن امتن کیا کر شفا دبس بکر چو خوش بکر چرس ولا نسوک مکر غم مکر پریشانی مہ فکر بہ مشراوت نہ کی چون امت مشراو نہ بہ قیامت دو کی مبر گا فکر درد کڑن ہر کس انسان سن خر یہ تو یہ کہ ہرائی روایت کرم دیا خدیس پا بوز ان عائشہ رضی اللہ عنہا قالت حضرت عائشہ رضی اللہ عنہا روایت کرم دبان لما رأيت من النبي صلى الله عليه وسلم ناسا وچ ایک دو نبی اکرم صلى الله عليه وسلم تیب نفس خوش وچ خوشی ناسا اربع سیروی مبارک خوش وچ میں نبی رحمت صلی اللہ علیہ وسلم پانا آز تل پاید آت خوشی پیغمبر چی خوش تل سا پاید کیا پاید تل قلت یا رسول اللہ صلی اللہ علیہ وسلم نکر عرض تحت نبی صلی اللہ علیہ وسلم ادعو اللہ لی میں خطر کرو دعا تحت نبی یہ کس عرض کر عائشہ رضی اللہ عنہ تحت نبی میں خطر کر تو دعا دبان دست مبارک تل تھود قال نبی رحمت صلی اللہ علیہ وسلم تل دست مبارک تھود اللہم لعائشہ ما تقدم وما تاخر
ما تقدم من ذنبها وتأخر. اے خدایا آیش عیسا سن پچم بوٹم گناہ کرتے ما یتھے یوت نہیں کہ وما اسرت یم ایم چور یم ایم چور پٹ لگزشے گمت گناہ چس گمت تم تہ کروس یتھے یوت نہیں کہ وا اعلنت یم ایم اعلان یم لگزشے گم چ خدایا تم تہ کروس دبان حضرت عائشہ رضی اللہ عنہا یل می دعا بوز یل دعا کر نبی رحمت صلی اللہ علیہ وسلم فزہکت عائشہ رضی اللہ عنہا حتی سکت رأسها فی حجرها دبان بگیس یوتا خوش آسان آسان لوگ میون سر مبارک پن کھن سوئی کتن سوئی لوگوں سر مبارک یل گیس خوش نبی محترم صلی اللہ علیہ وسلم یلی یہ ماجر وٹ حضرت عائشہ گئی یہ خوش فرمونس فقال فقال رسول اللہ صلی اللہ علیہ وسلم اے عائشہ اے سر کی دعائی اے عائشہ تبین کہ میں نے دعا کرنے سے خوش عرض کرنس فقالت عرض کر عائشہ رضی اللہ عنہا وما لی لا يسرني دعاؤك کیا بگس نہ خوش دعا کر نبی رحمت دعا تہ کرو یہ گیس رد بگیس توی خوش تاٹ نبی صلی اللہ علیہ وسلم یہ فرمونس فقال بار بوزو بار بوزو فقال نبی رحمت صلی اللہ علیہ وسلم فرمونس والله انها لدعوتی لامتی فی کل صلاة اللہ اکبر فرمونس اے عائشہ خدائی سن قسم یہ دعا چھسے بو پن امت خطر پرت نماز مز کر چانے خطر کرم ایک لٹ بسے پن امت خطر پرت نماز مز یہ دعا کر اس کت گسان اس کمن پت پت پکان اس کپر گسان پرت نماز پت سے دعا کران اے عائشہ رضی اللہ عنہ یتھے یوت نہ کہ ان صحابہ کر عرض انا ابو ہریرہ رضی اللہ عنہ حضرت ابو ہریرہ روایت کران دبان قیل یا رسول اللہ صلی اللہ علیہ وسلم اس کر عرض صحابہ کر عرض تاج نبی صلی اللہ علیہ وسلم ادعو الی المشرکین اے مشرکین ان ہندی خاطر کرتو بد دعا پرت اکس کفر فتوا دیوان پرت اکس مشرک وان پرت اکس بد دعا تو لانتان کران کور عرض تل بد دعا کرتو ان مشرکن ہند خطر گھس نیس نابود فقال فرمو نبی رحمت صلی اللہ علیہ وسلم انی لم ابعث لعانا بوجو وار بوجو بچس نا دنیا مز آمت لانت سوزنے تیل کیا آمت بہ دنیا مز وانما ابعث وانما بعثت رحمہ بچسو کیا آمت رحمت ہیت بچس رحمت بگراونے آمت بچن لانت کرنے آمت لکن بچس رحمت بگراونے آمت دنیا مز جان کوتا جان جانان رحمتا للعالمین بچہتن کھاوان تو چاوان پان روزان روزدا پاکگی ہند شکن باوان رحمتا للعالمین چیپ چس آرام تھاوان کرک وترن چھس کرار پان مچ پٹ ڈاپ تراوان رحمتن للعالمین انسان نے یوت خطر نے رحمت کی بسو رحمت بنی تاب ہر ایکس مخلوق سن خطر یا مت روس کٹ وچھان پان زامن تس روزان رحمتن للعالمین پان چھ زامن روزان کمس روس کچھ کیا واقع تھوڑا کر بہ عرض مختصر
ییٚلہِ یہوٗد روٗس کَتہِ چھِ رَٹان أمِس شِکار کرنہٕ خٲطرٕ، ذبح کرنہٕ خٲطرٕ أمۍ سُنٛد ماز کھٮ۪ن، دَپان یہِ چھَس آوُزٲری کران، مےٚ ترٛاو تہِ یَلہٕ، بَچہِ چھُم کَتہِ جنٛگلَس منٛز، بہٕ دِمہٕ حظ تِمن دۄد. یہِ چھُ دَپان نہ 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 کَتن نہٕ، چھَکھ اَپُز وَنان، چھَکھ بَچاو خٲطرٕ کران، دَپان یِہوے دَفا دَف چلان یورُن تشریٖفِ اشرف نبی اکرم صلی اللہ علیہ وسلم. ییٚلہِ روٗس کَتہِ نظر پیٚوان رحمتن للعالمین، بہٕ اِس تو رحمت، بہٕ چھُس رحمت بٔنِتھ آمُت دُنیاہَس منٛز، اِنسان نہٕ یوت خٲطرٕ نہٕ کیٚنٛہہ بٔلکہِ ہر أکِس مخلوٗق سٕنٛدِ خٲطرٕ آمُت رحمت بٔنِتھ. ییٚلہِ روٗس کَتہِ نظر پیٚیہِ، أتی گٔے دوران دوران، کَتہِ نبی صلی اللہ علیہ وسلم، بہٕ حظ رَٹنَس ییٚمِس شِکٲے، أمِس حظ کَرے مےٚ زارٕ پارٕ، مےٚ ترٛاو تہٕ یَلہٕ، مےٚ چھِ بَچہِ جنٛگلَس منٛز، بہٕ دِمہٕ ہاکھ تِمن دۄد، بہٕ یِمے واپَس. دَپان نبی اکرم صلی اللہ علیہ وسلم فرمو أمِس یوٗدِس، دوٚپنَس ہے روٗس کٔر ترٛاوتن یَلہٕ، یہِ چھُ آہ یہِ چھُ نالہٕ ژَٹان، یہِ دِ ہے بَچن دۄد. دوٚپنَس مےٚ کیاہ گارَنٹی چھِ یہِ واپَس، مےٚ کیاہ تھاوُکھ بنٛد یَتھٕے. دوٚپنَس بہٕ روزے پانہٕ بنٛد، بہٕ روزے پانہٕ زٲمِن، یہِ روٗس کٔر ترٛاوتن یَلہٕ، یہِ دِ بَچن دۄد، بہٕ چھُس نہ رحمت للعالمین، عالمین خٲطرٕ رحمت آمُت بُنہِ، یہِ ترٛاوُن یَلہٕ، یہِ دِ بہٕ روزے زٲمِن، بہٕ روزے بنٛد. دَپان روٗس کٔر درٛاے. دوٚپمَس ٹھیٖک چھُ، روٗس کٔر درٛاے، ییٚلہِ یہِ تور گٔے جنٛگلَس منٛز ووت، یہِ چھُ بَچن اَنان دۄد دُنے، کیٛازِ زامِن چھُ روٗدمُت تٔمۍ یہِ رحمت صلی اللہ علیہ وسلم، اگر تٔمِس کانٛہہ نۄقصان ووت، بہٕ کیٛاہ جواب دِمہٕ پگاہ قیامتُک دور پے کایناتَس. دَپان یہِ چھُ دۄد دِنہٕ یِوان، مگر بَچن چھِ اَنان سۭتۍ. ییٚلہِ اورٕ چھِ یِوان روٗس کٔر چھُ دَوان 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 پَکان، فرمووُس کیٛاہ کوٚرُتھ، دیُتُکھ دۄد؟ دوٚپمَس نہ حظ دۄد دیُتمُت نہٕ کِہیٖنۍ، اَلبتہ میٲنۍ یِتھٕے کِہیٖنۍ، کیٛازِ فِکِر ٲسٕم ییٚتہِ چھِ زامِن روٗدمُت، بنٛد چھِ میٛانہِ بدلہٕ روٗدمُت یِہوٗدِس نِش نبی اکرم. دَپان ییٚلہِ یہِ ماجرٕ وٕچھ یِہوٗد، یِہوٗد چھُ دَپان نہ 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 نہ، ییٚتہِ چھُ واقعی خۄداے سُنٛد نبی، یہِ چھُ پٔزۍ پٲٹھۍ پیغمبر. دوٚپنَس ہے مےٚ چھُنہٕ یہِ روٗس کٔٹۍ ضوٚرَتھ کیٚنٛہہ، مےٚ وَن ژٕ سُہ کٔلمہٕ کیٛاہ چھُ ییٚمہِ کٔلمہٕ سۭتۍ پگاہ اِنسانَس نجات، مےٚ وَن سُہ کٔلمہٕ کیٛاہ چھُ، یِم یِہوٗد چھُ أتی کٔلمہٕ، پانہٕ زامِن تَس چھُ روزان رحمتن للعالمین. روٗس کَتہِ چھُ خیال، روٗس کٔٹ تڑپان، مےٚ چھُ زامِن روٗدمُت نبی رحمت صلی اللہ علیہ وسلم، روٗس کٔٹ وعدٕچ وفا کران، روٗس کٔٹ نہٕ بے وفٲیی کران کیٚنٛہہ. مگر اَسہِ کیاہ گوٚو، أسۍ کٔژ بے وفٲیی، أسۍ کٔژ وعدٕ چھِ لٲفی، أسۍ کٔژ دوٗر گوٚو نبی اکرم صلی اللہ علیہ وسلم. یہِ گوٚو روٗس کَتہِ ہُنٛد حال، یہِ چھُ اکھ جانور، یہِ چھُ حیوان، اِنسان اَسہِ عقل، أسۍ کٲژاہ بے وفٲیی، اَسہِ کیٛاہ گوٚمُت، اَسہِ کیٛاہ اوس کَرُن. نبی محترم صلی اللہ علیہ وسلم فرمو، تۄہہِ کیٛاہ اوس کَرُن، سانٮ۪ن جوانن کیٛاہ اوس کَرُن؟ عن عمر ابن عوف رضی اللہ عنہ روایت کران، ان رسول اللہ صلی اللہ علیہ وسلم، ان دین بدا غریبا، ہے ییٚمہِ ساتہٕ مےٚ یہِ دیٖن لُکن برٛونٛٹھ کَنہِ ترٛوو، یہِ باسیو لُکن اجنبی، غریٖب مانے کیٛاہ گوٚو یَتھ، اجنبی، یہِ باسیو اجنبی، وۄنۍ چیو غریٖبا، یہِ باسیو بیٚیہِ توٗرۍ، یہِ بَنہِ بیٚیہِ اجنبی. میانیو جوانو دوستو، تۄہہِ سارنٕے ہِنٛدِ خٲطرٕ میسیج لاسٹس، یہِ باسہِ بیٚیہِ توٚتُے، وَتو فتو بالِل غُرَبا، خوش خبری کِمن غریٖبن ہِنٛدِ خٲطرٕ، کَمن غریٖبن ہِنٛدِ خٲطرٕ، الذین یصلحون ما افسد الناس، یِم لُکن منٛز کھڑا گژھن، پتہٕ کیاہ کرن کٲم، پتہٕ شیرن نبی پاک سُنٛد طریٖقہٕ، کرن دوست من بعدی من سنتی، یُس مےٚ پتہٕ لُکو بِگوڑمُت آسہِ، سُہ طریٖقہٕ کرن درست، سُہ دیٖن کرن قٲیِم کرنٕچ کوٗشِش خۄداے سٕنٛدِس زٔمیٖنس پٮ۪ٹھ، یُس دیٖن ہٮ۪تاو نبی رحمت، اَمہِ خٲطرٕ چھِ أسۍ آمٕتۍ، یہِ محنت تہٕ کوٗشِش کَرٕنۍ، نبی پاک صلی اللہ علیہ وسلم عرب سُنت گوٚو زِندٕ، مگر اَسہِ کیاہ کوٚر زِندٕ، اَسہِ کوٚر ٹِک ٹاک زِندٕ، ہے اُلٹی ہو گٔیے سب تدبیٖرے، اب دوا بھی کچھ کام نہ دیا. سانٮ۪ن جوانن کیاہ اوس کَرُن،
سانین جوان دوست نبی پاک صلی اللہ علیہ وسلم طریق زندہ کرو سنت زندہ کرو مگر یمو کر ٹک ٹاک زندہ یمو کر تم فلم شاٹ تم ریکارڈ یم لکن ہند ذہن من درامت یم چیز اس بے شرمی تو دہائی تمن تمن فلمن من تمو ہیرو تو ہیروینو کرم کی تمو ڈاکو کرم کی آج سون جوان سوئی بے شرمی تو بہائی آج کران خدا بچے مسلمان جب ہر کر سو بے شرمی تو دہائی نئے سر زندہ ام سو زندہ کرن نبی سن طریق نبی سن سنت مگر ام کر تمن فلمن ہند تم شاپ تم ریکارڈ سو بے شرمی تو دہائی نئے سر زندہ نو سر دچر یہ نا تمن فلمن من گومت کت کن لگ کمن چیزن کن لگ پب جی اس قرآن مجید پڑھن صبح شام دہس تو راتس میں سن حدیث پڑھ مگر اس لگ پب جی یس سی لگ تمن گیمن سمو سلم وقت ضائع کور اس لگ فری فائر سی لگ باقی چیزن سی سن مسترات لج واٹس ایپس سی دہرا لگ مرد اللہ تعالیٰ یوٹیوبس سی دہرا سن بچہ لگ گیمن سی دہرا اور دوست پانو چیٹنگ کرنے خاطر فیس بکن پہ دہ رات آپ دوست بیس دوستس بھائی دین کس حس کر زندہ سنت کس حس کر زندہ نبی پاک صلی اللہ علیہ وسلم طریق کس کر زندہ مے ون تو امہ خاطر ہر اکس کوشش کر لاسٹس پہ قرآن پاک آیت اس میں تلاوت کر لعلک باخع نفسک الا یکونوا مؤمنین اللہ تعالیٰ سالم اہ درد کرن اتھ آیت مجھ سمیت مت کہ نبی پاک صلی اللہ علیہ وسلم کرتا درد کدن فکر اللہ تعالیٰ فرمس اے داچ نبی ژ ما مارک پن پان ژ ما کرک پان جان جان عزیز ما یعنی کرک سہ قربان کہ ایمان انن داچ نبی تھی دیو دعوت تہ دعوت دن پتہ نس ایمان ان تو سو اللہ تعالیٰ دن بوئس عمل کر خدا سن سی مسئلہ پریشانی کا حمل تو غمو نش نہ جان حد ساتو نش نہ جان ورو تو وارداتو نش نہ جان زمینی بلایو نش نہ جان آسمانی آفاتو نش نہ جان دنیا کی رسوائی نش نہ جان آخرت کی رسوائی نش نہ جان تنگ دستی نش نہ جان بے حیائی نش نہ جان بے شرمی نش نہ جان خدا یم بیمار تمن کر شفا یت مجلس کر شفا گرن مز بیمار تمن کر شفا یم گزرے تمن کر مغفرت